اتھ آلوس کوٚر لبیک ثمامہ بن اثال، از پرو رضی اللہ تعالیٰ، ییٚمۍ مسلمان چھِ قتل کٔرمٕتۍ، ییٚمۍ مسلمانن چھُ نۄقصان واتنومُت۔ ثمامہ آو مسجد نبویس منٛز تھمبس گنڈنہٕ۔ ترٛٮ۪ن دۄہن چھُ زارٕ پار کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثمامہ تُل پنُن روے تھوٚد۔ ثمامہ، وٕچھکھ نا میون روے مبارک؟ دوٚپُن، بہٕ نہ حض وٕچھِ نہٕ چٲنِس رویس کُن، اے محمد صلی اللہ علیہ وسلم۔ کُس روے؟ اللہ، اللہ۔ کُس روے؟ ثمامہ تُل پنُن روے تھوٚد۔ وٕچھکھ نا میون شہر، شہرِ مدینہ؟ دوٚپُن، نہ حض، بہٕ نہ حض وٕچھے اتھ مدینس کُن، اے محمد صلی اللہ علیہ وسلم۔ ثمامہ تُلکھ نا پنُن روے تھوٚد۔ وٕچھکھ نا میٲنۍ مسجد، مسجد نبوی صلی اللہ علیہ وسلم؟ دوٚپُن، بہٕ حض کوٚرتھس گرفتار، اگر مال چھُ ضروٗرت، مال دِمہو، ورنہ یہِ خۄش گژھِ تہِ کٔرِو، اے محمد صلی اللہ علیہ وسلم۔ ترٛیٚیہِ دُہۍ چھُس آزاد کران رسول اللہ صلی اللہ علیہ وسلم۔ لگہو تتھ اخلاقِ مبارکس، لگہو تتھ کردارِ مبارکس۔ ثمامہ بظٲہِر گوٚو یہِ قٲدٕ منٛز یلہٕ، مگر ثمامہس چھنہٕ پتہ یہِ کتھ قٲدس منٛز آو وُنہِ ولنہٕ۔ ثمامہ چھُ واپس یِوان۔ ثمامہ، تتھ ژٕ کۄس ذاتِ مبارک ترٲوِتھ آوُکھ؟ ثمامہ چھُ وضو کران، غسل کران، سوارِ پٮ۪ٹھ سوار گژھان، واپس یِوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ ثمامہ، وۄنۍ کیٛاہ گژھِ؟ دوٚپُن، اسلام گوٚژھُم یا رسول اللہ صلی اللہ علیہ۔ أتھۍ واقعہس چھُ پتہٕ تعریف لیکھان مولانا مبارکی صٲب رحمت اللہ۔ تتھ چھُ لیکھِتھ تتھ کتابہِ پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ واقعہ سپدیو، پتہٕ لیوٚکھ مولانا مبارکی صٲبن یہِ نعتِ شریف۔ دوٚپُن، زن اوس یہِ ثمامہ یِمے اشعار پران، ہا حسن والیا ڈیشوٕنۍ گٔے مستانہ تَے۔ ہا حسن والیا ڈیشوٕنۍ گٔے مستانہ تَے۔ امہِ چانہِ حسنُک بوزُن گٔے دیوانہ تَے۔ یعنی یِمو وُچھ رسول کریم صلی اللہ علیہ وسلم سُہ رویہِ مبارک وُچھِتھ ووٚن تِمو، زُو تہِ کرو فدا، مال تہِ کرو ہے فدا، اولاد دِمو ہے قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ گٔے أسۍ، ییٚلہِ أسۍ بوزان تِہُنٛد صوٗرتِ مبارک، ییٚلہِ أسۍ بوزان تِہِنٛدۍ اخلاقِ مبارک، أسۍ تہِ چھِ دَپان، أسۍ کَرہو پَنُن پان قربان، چھِنہ وَنان؟ اَمہِ چانہِ حسنُک بوزُن گٔے دیوانہ تَے۔ تٔمۍ کیٛاہ کوٚرمُت؟ پُشتہٕ بُراقس سوار گوٚو نیٖلہِ رواقس۔ دپان معراج کِس موقعس پٮ۪ٹھ یُتھُے بُراق آو پیش کرنہٕ، دپان بُراق چھُ کھرٛٮ۪کہٕ کھٮ۪وان، بُراق چھُ وۄٹہٕ تُلان۔ بُراقس چھُ فرماوان جبریل امین علیہ الصلوۃ والسلام، اے بُراق، ژٕ کیٛازِ وۄٹہٕ تُلان؟ وُنیُک تام آسہِ نہٕ ژےٚ پٮ۪ٹھ یُتھ شاہ سوارا سوار گوٚمُت، یُس شاہ سوار گوٚوُے سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بوٗزِتھ چھُ بُراقس عٲرق پھٹان۔ اللہ اکبر۔ پُشتہٕ بُراقس سوار گوٚو نیٖلہِ رواقس، سبعِ طباقس سفر کوٚرُن اکہِ آنہٕ تَے۔ سبعِ طباقس سفر کوٚرُن اکہِ آنہٕ تَے ابنِ رواحس رجز گوٚو فینا رسول۔ سُہ اوس فخرن ونان ابن رواحہ رضی اللہ تعالیٰ عنہ، اسہِ منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن رواحس رجز گوٚو فینا رسول، لم تر عینی نعت خوان تس حسان تَے۔ ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما التوبة على الله للذين يعملون السوء بجهالة ثم يتوبون من قريب فأولئك يتوب الله عليهم وكان الله عليما حكيما. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. يا عزيز يا غفار، يا عزيز يا جبار، يا حنان يا منان. اللهم تقبل صيامنا وقيامنا. اللهم تقبل صيامنا وقيامنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خزانس بر مژر پروردگارا، خزانس بر مژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ مےٚ گوٚمُت حالِ بد سٲری وٕچھان چھِم۔ مےٚ گوٚمُت حالِ بد سٲری وٕچھان چھِم۔ بدل حالت مےٚ کر پروردگارا، بدل حالت مےٚ کر پروردگارا۔ خزانس بر مژر پروردگارا۔ ژٕ نَے کر ہم رحم، گژھٕ کوٚت بہٕ چھپنہِ۔ ژٕ نَے کر ہم رحم، گژھٕ کوٚت بہٕ چھپنہِ۔ بہٕ روزا در بدر پروردگارا، بہٕ روزا در بدر پروردگارا۔ خزانس بر مژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ دلس چھُم بے قرٲری نال وولمُت۔ دلس چھُم بے قرٲری نال وولمُت۔ وجودس چھُم اثر پروردگارا، وجودس چھُم اثر پروردگارا۔ خۄزانس برہم سر پروردگارا۔ بناوُن میون شافع روزِ محشر۔ بناوُن میون شافع روزِ محشر۔ نبی خیر البشر پروردگارا۔ نبی خیر البشر پروردگارا۔ خزانس برہم سر پروردگارا۔ بہٕ پیومُت چھُس پتھر پروردگارا۔ آمین یا رب العالمین۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالق کائناتس کُن۔ ییٚمۍ خالق کائناتن أسۍ ییٚمہِ ؤری کہِ یتھ ماہ رمضان کِس ٲخری طاق شبس پٮ۪ٹھ کٔرِن یتھ مسجد پاکس منٛز جمع۔ سون یہِ جمع گٔژھِن، یہِ کٔرِن قبوٗل پروردگار۔ تہٕ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن پٮ۪ٹھ قرآن مجیدٕچ یہِ مشہوٗر آیت نازل گٔے یا سورہ مبارک نازل گوٚو، انا انزلناہ فی لیلۃ القدر۔ یہِ چھُ سۄ راتھ یتھ منٛز قرآن نٲزِل کوٚر رۄبن سٔتمہِ آسمان پٮ۪ٹھ گۄڈٕنِکِس آسمانس تام۔ یہِ چھُ سۄ راتھ یتھ منٛز رۄبن قرآن کوٚر نٲزِل کتہِ پٮ۪ٹھ؟ سٔتمہِ آسمان پٮ۪ٹھ۔ کوٚتھس؟ گۄڈٕنِکِس آسمانس۔ پتہٕ لٔگۍ 23 ؤری یتھ وارٕ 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 نٲزِل گژھنس یتھ زٔمیٖنس پٮ۪ٹھ۔ صرف قرآنٕے یوت نہٕ کینٛہہ، تورات کٔر نٲزِل رۄبن ماہ رمضانس منٛز۔ انجیل کٔر نٲزِل رۄبن ماہ رمضانس منٛز۔ یِم صحیفہٕ نٲزِل گٔے حضرت ابراہیم علیہ الصلوۃ والسلامس پٮ۪ٹھ، تِم صحیفہٕ تہِ کٔرۍ نٲزِل رۄبن کتھ منٛز؟ ماہ رمضانس منٛز۔ اور سانہِ خٲطرٕ یُس ریلیونٹ چھُ، شہر رمضان الذی انزل فیہ القرآن۔ رۄبن کوٚر قرآن نٲزِل یتھ رٮ۪تس منٛز۔ اصلی چھِ اَسہِ اَمے قرآنٕکۍ حقوٗق کرٕنۍ ادا مُسلمانو یتھ شبس منٛز۔ اور قرآن کیو حقوٗقو منٛز چھُ اکھ حق قرآن مجیدٕچ تلاوت۔ مُسلمان کۭتۍ مُسلمان آسن یِمو نۄمن 27، 28 دۄہن آسن 28 پارٕ تلاوت کرِمٕژ؟ آسن نا؟ قبوٗل کٔرنکھ پروردگار۔ کینٛہہ آسن تِمو پجہِ 20، کینٛژھو پجہِ 15، مگر تِم تہِ آسن بدقسمت یِمو نہٕ پوٚرُے کینٛہہ۔ آسن نا؟ یہِ قرآنٕچ راتھ یۄس چھِ، وٕچھ قرآنس متعلق کیٛاہ کوٚر بیان نبی علیہ الصلوۃ والسلام۔ فرمووُکھ، من قرأ حرفا من کتاب اللہ، ییٚمۍ ییٚمہِ قرآنِ مجیٖد منٛز اکھ حرف پوٚرنو، تٔمِس چھُ 10 اجر لیکھان پروردگار۔ کٔژ اجر؟ پتہٕ چھُ بیان کران رسول کریم صلی اللہ علیہ وسلم، بہٕ چھُس نہٕ ونان الف لام میم چھُ اکھ حرف۔ دھیان سان بوٗزِو سٲری۔ نیٚبٕرۍ کِنۍ چھِ واریاہ نژان وٕنکٮ۪ن، یِم آمٕتۍ شب کرنہِ نژان نیٚبٕرۍ کِنۍ۔ بدقسمت۔ ییٚلہِ نہٕ واز بوزُن چھُ جٲیزٕے، تیٚلہِ پٔرِو قرآنٕے پٔرِو، مگر پٔرِو مسجدِ منٛز۔ یَتھ چھِ بیٛاکھ پور چھا یَتھ مسجدِ ہٕنٛز؟ تیٚلہِ کھٔسِو یور۔ اور خٲرس گوٚو سُہ امیدوار یُس وٕنکٮ۪ن مسجدِ منٛز چھُ تشریف فرما۔ ہے، بہٕ چھُس نہٕ تۄہہِ ونان الف لام میم چھُ الگ حرف، اکھ حرف۔ نہ، الف حرف، لام حرف و میم۔ الف تہٕ پٔرِو لام میم، یِم گٔے 30 ثواب۔ 3 سیکنڈن منٛز 30 ثواب۔ وۄنۍ چھا یہِ خٲرٕچ مجلس کِنہٕ نہ؟ اکھ صحابی اوس بار بار پننٮ۪ن نمازن منٛز سورہ اخلاصٕچ تلاوت کران، لۄکُٹ سورہ مبارک قرآن مجید، قل هو اللہ احد۔ چھُنا؟ یہِ اوس بار بار، بار بار یہِ پران، بار بار یہِ پران۔ صحابہٕ صٲبن باسیو پننہِ جایہِ یہِ چھُ غلط کران۔ صحابہٕ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس بار بار پران سورہ اخلاص، فرمووُکھ یِہوٚے سورہ مبارک بنہِ وجہ جنتس کرٮ۪س دٲخل پروردگار۔ یِہوٚے سورہ مبارک چھُ بسم اللہ الرحمن الرحیم ہٮ۪تھ 60 حرف۔ کٔژ؟ کٔژ حرف؟ 60 حرف۔ پٔرِو مےٚ سۭتۍ۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد۔ اللہ الصمد۔ لم یلد ولم یولد۔ ولم یکن لہ کفوا احد۔ گٔے 660 ثواب۔ لہذا کٔرِتھ مُسلمانو، قرآنٕکۍ حقوٗق کٔرِو ادا۔ قرآنُک گۄڈٕنیُک حق کیٛاہ چھُ؟ تلاوتِ کلام۔ اور لیلۃ القدر لبٕنۍ، اَمِکۍ نِشٲنی تہِ آیہِ بیان کرنہٕ۔ مےٚ چھُ پٔتمہِ ؤریہِ ییٚتنَس تِم نِشٲنی بیان کَرِمٕژ۔ مےٚ چھُ اُمید تۄہہِ آسَن تِم یاد اِنشاءاللہ۔ دوستو، یہِ چھِ توبہٕ کرنٕچ راتھ، یہِ چھِ گۄناہ مٹاونٕچ راتھ، یہِ چھِ گۄناہ کم کرنٕچ راتھ۔ بد نصیب، بد قسمت چھُ سُہ شخص ییٚمۍ لوٚب ماہِ رمضان مگر توٚگُس نہٕ پننٮ۪ن گۄناہن مغفرت کرناوُن۔ تتھ کوٚر بد دعا ملکن ہٕنٛدۍ سردارن، آمین چھُس کران، پیغمبرن ہُنٛد سردار صلی اللہ علیہ وسلم۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، واللہ انی لاستغفر اللہ واتوب الیہ فی الیوم اکثر من 70 مرۃ۔ واللہ، قسم کھٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد پیغمبر چھُ دۄہس استغفار یا توبہٕ کران، اکھ روایت، 100 لٹہِ چھُ توبہٕ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ روایت، 70 لٹہِ چھُ توبہٕ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن نہٕ کٕہٕنۍ تہِ غلطی گٔمٕژ سرزد، یِمن نہٕ کٕہٕنۍ تہِ خطا گوٚمُت، مگر یتھ اُمتس تعلیٖم، ولہٕ میانہِ اُمتی، بار بار ییٚلہِ ژےٚ گۄناہ آسی گژھان، ژٕ ٲسۍ زِ رجوع کران الی اللہ، ژٕ ٲسۍ زِ یِوان در دربارِ حضرت اللہ۔ ییٚمہِ ساتہٕ تِم قۭدۍ آیہِ اننہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم، ٲس سۄ خاتوٗن نالہٕ دِوان، سۄ ٲس کرٛٮ۪کہٕ دِوان، "واے میون بچہِ کتہِ؟" دۄد چٮ۪وُن بچہِ ماجہِ راوُن، امہِ کھۄتہٕ بوٚڑ کیٛاہ مُصیٖبت آسہِ؟ یہِ زانہِ سُہ مول موج، ییٚمِس جوان بچہِ چھُ درٛامُت ییٚمہِ دُنیا۔ یہِ زانہِ سُہ مول موج، ییٚمِس لۄکُٹ بچہِ چھُ درٛامُت ییٚمہِ دُنیا، تِمن کٔرِن مغفرت پروردگار۔ أمۍ لوٚب اچانک پنُن بچہِ، یہِ گٔے خۄش۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أمِس ماجہِ گژھِ برداشت، یہِ بچہِ گوٚژھ نارس منٛز وسُن؟ نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، امہِ کھۄتہٕ زیادٕ مشفق یا شفقت پننٮ۪ن بندن پٮ۪ٹھ ورتاون وول چھُ ذات ذوالجلال حضرت اللہ جل۔ کوتاہ؟ ربس کۭتیاہ ٹٲٹھۍ ٲسۍ؟ فرمووُکھ، اکھ حصہٕ چھُ امہِ محبتُک، امہِ رحمُک، أمِس ماجہِ اتھِ، 99 حصہٕ چھِ پانس نِش تھٲمٕتۍ پروردگار۔ یُس یہِ دُنیاہس منٛز تُہۍ وٕچھان چھِو، زیُٹھ چھُ کٲنٛسہِ پٮ۪ٹھ رحم کران، یا کوٗس چھُ زِٹھٮ۪ن پٮ۪ٹھ رحم کران، جوان چھُ بُزرگن پٮ۪ٹھ رحم کران، مول موج چھُ بچس پٮ۪ٹھ رحم کران، اولاد چھُ مٲلِس ماجہِ پٮ۪ٹھ رحم کران۔ نبی چھُ بیان کران صلی اللہ علیہ وسلم، یہِ چھُ رۄب سٕنٛدِ رحمتُک اکوے حصہٕ کائناتس منٛز، 99 تھٲے پانس نِش پروردگار۔ اور بار بار قرآن مجیدس منٛز چھُ اسہِ رب العالمین ناد دِوان۔ واریاہن جاین رب العالمین ونان، "پٔکِو مےٚ کُن، ؤلِو، ؤلِو مےٚ کُن۔" تی کریو موسیٰ علیہ الصلوۃ والسلامن سوال، دوٚپُن، "اے میانہِ رۄبا، کۭتۍ ٲسی ژےٚ عبادت کرن وٲلۍ، کۭتۍ ٲسی ژےٚ چون ذکر کرن وٲلۍ، ملک ٲسۍ، جِن ٲسۍ، پرندٕ چرندٕ، انسان بناونٕچ کیٛاہ ضروٗرت پیٚیی اے میانہِ رۄبا؟" موسیٰ صٲب اوس نا کلیم اللہ، رۄبس سۭتۍ کلام کران۔ رۄب چھُس بیان کران، موسیٰ، أمِس انسان سۭتۍ چھم اکھ ادا پسند یِوان، یۄس نہٕ باقین منٛز یہِ ادا چھِ لبنہٕ یِوان۔ سۄ گوٚو یہِ، یہِ چھُ أہنٛدِس فطرتس منٛز، یُتھُے أمِس گۄناہ چھُ گژھان، ضمیٖر چھُ زِندٕ آسان، پتہٕ چھُ پننِس گۄناہس پٮ۪ٹھ ملامت کران، "واے، مےٚ کیٛاہ گوٚو، مےٚ کیٛاہ گوٚو؟" پتہٕ چھُ یِوان مےٚ نِش، پتہٕ چھُ یِوان میٲنِس دربارس منٛز، پتہٕ چھِس کرٛٮ۪کھ ژلان نیٖرِتھ، "اے میانہِ رۄبا۔" یہِ ادا چھنہٕ جانورن منٛز لبنہٕ یِوان، یہِ ادا چھنہٕ فرشتن منٛز لبنہٕ یِوان، کیازِ تِمن ہے وَنہٕ۔ یہِ ادا چھنہٕ چرندن پرندن منٛز لبنہٕ یِوان، یہِ ادا چھِ صرف أکِس بندس منٛز لبنہٕ یِوان۔ یِہوٚے چھُ وجہ انسان سٕنٛز تخلیٖق چھِ کٔرمٕژ پروردگار۔ وٕچھ، کَمہِ آیہِ چھُ یہِ ناد دِوان پروردگار؟ مُخاطب ٹھہرووُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔" وٕچھ، کَمہِ آیہِ سمجھاوان پروردگار۔ رۄب چھُ پننہِ محبتُک اظہار کران۔ "قل یا عبادی الذین اسرفوا"، وَن حض یِمن میانٮ۪ن بندن یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ہیٚتمٕتۍ مٹہِ کٔمۍ؟ پروردگار۔ یِم چھِ میٲنۍ بندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اسرفوا علی انفسہم، یِمو چھُ پننٮ۪ن پانن پٮ۪ٹھ ظُلم کوٚرمُت، یِمو چھِ یہِ گۄناہ کٔرمٕتۍ۔ خبر گۄناہ کرنہٕ پتہٕ ما آسن یِم سونٛچان، اسہِ تہِ کریا مغفرت پروردگار۔ خبر خطا کرنہٕ پتہٕ ما آسن سونٛچان، اسہِ تہِ دِیا معٲفی پروردگار۔ یِم گژھن ناامید، لا تقنطوا من رحمت اللہ۔ یہِ ناد چھا رۄب دِوان ؤریَس منٛز صرف اَکے لَٹہِ؟ یہِ چھُ پرٛٮ۪تھ رٲژ ناد دِوان پروردگار، "اے گۄناہ گارا، منٛگہٕ مغفرت ہا کری پروردگار۔" نگاہِ کرم کر مےٚ پٮ۪ٹھ یا الٰہی۔ کٔرِن رۄب از یتھ جماعتس پٮ۪ٹھ کرمٕچ نظرا، رحمٕچ نظرا، مغفرتٕچ نظرا۔ نگاہِ کرم کر مےٚ پٮ۪ٹھ یا الٰہی۔ کیازِ مےٚ چھم آش تَے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ اگر بدل کٲنٛسہِ پٮ۪ٹھ آش آسہِ ہا، تیٚلہِ کتہِ یِمہٕ ہا یور؟ رۄبا، أسۍ چھِ آمٕتۍ تَوے موٗجوٗب۔ مےٚ چھم آش تَے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ مےٚ چھم آش تَے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ مےٚ کر وار وارے غم دوٗر سٲری۔ کۭتیاہ غم ون، کۭتیاہ غم ون۔ اکھ ونان دپان، مےٚ حظ چھُ سحر، عیالس حظ چھُ سحر کرنہٕ آمُت، أمِس تہِ پنُن غم۔ کۭتیاہ غم ون۔ بیٛاکھ ونان، مےٚ حظ چھِ خاندارِنۍ بیمار، أمِس حظ ڈایلسس چلان۔ بیٛاکھ چھُ ونان، بہٕ حظ چھَس یتیٖم کوٗر، مٲلِس ماجہِ گوٚژھ مغفرت کرُن پروردگار۔ بیٛاکھ چھُ ونان، اُمتٕچ حظ چھم پریشٲنی، اُمتس پٮ۪ٹھ حظ گوٚژھ رحم کرُن پروردگار۔ رۄبا، دِتہٕ آز یِمو پریشٲنیو تل نجات، دِتہٕ آز یِمو مُصیبتو تل نجات، دِتہٕ آز یِمو مُصیبتو تل نجات۔ رۄبا، بر آز سٲنۍ دِل خوشی سۭتۍ۔ سٲنۍ دِل چھِ پریشٲنیو سۭتۍ بٔرِتھ آمٕتۍ، بر خوشی سۭتۍ۔ مےٚ کر وار وارے غم دوٗر سٲری، کران دٲدۍ سیٖنٕکی مژر یا الٰہی، کران دٲدۍ سیٖنٕکی مژر یا الٰہی۔ مےٚ چھم آش تَے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ مےٚ مُشکِل ژۄپٲری بہٕ بیمار دٲری۔ ییٚلہِ تہِ مسجد چھُس اژان مُسلمان، تس بہٕ کۭتہن ہُنٛد پاوٕ یاد، بہٕ نہ ہٮ۪کان ناوٕ ہٮ۪تھ واللہ۔ اکھ چھُ ونان، تس ژٕ ژاکھ مسجد، کوٗر چھم بیمار، بیٚنہِ چھم بیمار، اولاد چھُم بیمار، موج چھم بیمار۔ رۄبس سوزکھ نہ حظ تمامن شفا، رۄبس سوزکھ نہ حظ تمامن شفا، رۄبس سوزکھ نہ حظ تمامن شفا۔ حٲضرو منٛز یِم بیمار، رۄبس سوزُکھ شفا، رۄبس سوزُکھ حظ شفا۔ مےٚ مُشکِل ژۄپٲری، مےٚ بیمار دٲری، مےٚ رووُم وقار تَے حسر یا الٰہی، مےٚ رووُم وقار تَے حسر یا الٰہی۔ مےٚ چھم آش تَے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ مےٚ رٔٹمٕتۍ سٮ۪ٹھاہ غم، مےٚ ژٲلِم ستم، مےٚ رٔٹمٕتۍ سٮ۪ٹھاہ غم، مےٚ ژٲلِم ستم۔ انکھ نا مےٚ زندگی رٕژر یا الٰہی، انکھ نا مےٚ زندگی رٕژر یا۔ اللهم إنك عفو تحب العفو فاعف عنا، اللهم إنك عفو تحب العفو فاعف عنا، اللهم إنك عفو تحب العفو فاعف عنا۔ قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ رۄبہٕ سٕنٛدِس اتھ ناوس کوٚر لبیک ابو جہل سٕنٛدۍ نیٚچوۍ عکرمہ رضی اللہ تعالیٰ عنہ۔ دوٚپُن، وۄنۍ ترٛاوٕ بہٕ جزیٖرۂ عرب، دوٚپُن، وۄنۍ ترٛاوٕ بہٕ عربٕچ سرزمیٖن، کیٛازِ مکس پٮ۪ٹھ کرِ حکوٗمت محمد بن عبداللہ صلی اللہ علیہ وسلم۔ وۄنۍ اکھ دۄہ ییٚلہِ اَسہِ اَمہِ مکہ، بہٕ ہٮ۪کہٕ نہٕ تُہنٛدِس حکوٗمتس منٛز یہِ زندگی گُزٲرِتھ۔ عرب ترٛووُن، کشتی منٛز گوٚو سوار، سمندرس منٛز چھُ سفر کران، طوفان آو، ناو چلاون وول چھُ ناد دِوان، نایہِ منٛز سوار گژھن والیو، ترٛٲوُن حض لات، ترٛٲوُن عزیٰ، ترٛٲوُن منات، ترٛٲوُکھ تمام معبودانِ باطل، دِیِو سٲری آلو ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ عکرمہ چھُ ونان، اے رۄبس ناد دِنہٕ والیو، اسہِ یِہے لڑٲے محمد صلی اللہ علیہ وسلم، یُس رۄب یتھ سمندرس منٛز دی تار، یُس رۄب یتھ سمندرس منٛز دی نجات، کیٛاہ سُہ رۄب دی نا خشکی پٮ۪ٹھ نجات؟ سۄ تمام یۄس تٔمِس کنفیوجن اوس، غلط فہمی ٲس، تمام ترٲوٕن۔ أتنَسٕے چھُ وعدٕ کران، اے میانہِ رۄبا، وۄنۍ چھُ سُہ یہِ وعدٕ کران۔ اگر از نجات دِتُتھ ییٚمہِ مصیبت تل، اگر از نجات دِتُتھ ییٚمہِ پریشٲنی تل، بہٕ گژھٕ ڈائریکٹ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ونس، مےٚ حض گٔے معٲفی، بہٕ ونس، مےٚ حض گٔے غلطی، بہٕ انہٕ ایمان رسول اللہ صلی اللہ علیہ وسلم۔ خاندارِنۍ آیہِ یِہٕنٛز، یِہے چھِ سفٲرِش کران در دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھِو نا غیرن پٮ۪ٹھ تہِ رحم کران؟ تُہۍ چھِو نا غیرن پٮ۪ٹھ تہِ شفقت ورتاوان؟ دِتہٕ میٲنِس خاندارس امان، ترٛاوُن میون خاندار یَلہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول صلی اللہ علیہ وسلم چھُس معٲفی ہُنٛد پیغام بوزناوان۔ یِہوٚے عکرمہ آو توبہٕ کران کران در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ وَن حض کلمہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموہس، مرحبا یا راکب المہاجر، اے پنُن وطن تراون والے شاہ سوارا، خوش آمدید حض چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، میٲنۍ مٲلۍ تہِ، مےٚ چھُ واریاہ نۄقصان اسلامس واتنومُت، مےٚ چھِ واریاہ تکلیف ژےٚ واتنٲومٕتۍ، مگر آز چھُسے وعدٕ کران، وۄنۍ حض دِمہٕ پنُن زُو یا رسول اللہ صلی اللہ علیہ وسلم۔ پنُن وعدٕ چھُ برابر کران عکرمہ رضی اللہ تعالیٰ عنہ، میدان یرموکس منٛز پنُن زُو دِوان، انا للہ و انا الیہ راجعون۔ قل یا عبادی الذین اسرفوا علی انفسہم۔ اگر تُہۍ تہِ چھِو گۄناہ گٔمٕتۍ، اگر تُہۍ تہِ چھِو خطا گٔمٕتۍ، لا تقنطوا من رحمت اللہ۔ اتھ آلوس کوٚر لبیک ثمامہ بن اثال، از پرو رضی اللہ تعالیٰ، ییٚمۍ مسلمان چھِ قتل کٔرمٕتۍ، ییٚمۍ مسلمانن چھُ نۄقصان واتنومُت۔ ثمامہ آو مسجد نبویس منٛز تھمبس گنڈِتھ۔ ترٛٮ۪ن دۄہن چھُ زارٕ پار کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثمامہ تُل پنُن روے تھوٚد۔ ثمامہ، وٕچھکھ نا میون روے مبارک؟ دوٚپُن، بہٕ نہ حض وٕچھِ نہٕ چٲنِس رویس کُن اے محمد صلی اللہ علیہ وسلم۔ کُس روے؟ اللہ، اللہ۔ کُس روے؟ ثمامہ تُل پنُن روے تھوٚد۔ وٕچھکھ نا میون شہر، شہرِ مدینہ؟ دوٚپُن، نہ حض، بہٕ نہ حض وٕچھے اتھ مدینس کُن اے محمد صلی اللہ علیہ وسلم۔ ثمامہ تُلکھ نا پنُن روے تھوٚد۔ وٕچھکھ نا میٲنۍ مسجد، مسجد نبوی صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ حض کوٚرتھس گرفتار، اگر مال چھُ ضروٗرت، مال دِمہو، ورنہ یہِ خۄش گژھِ تہِ کٔرِو اے محمد صلی اللہ علیہ وسلم۔ ترٛیٚیہِ دُہۍ چھُس آزاد کران رسول اللہ صلی اللہ علیہ وسلم۔ لگہو تتھ اخلاقِ مبارکس، لگہو تتھ کردارِ مبارکس۔ ثمامہ بظٲہِر گوٚو یہِ قٲدٕ منٛز یلہٕ، مگر ثمامہس چھنہٕ پتہ یہِ کتھ قٲدس منٛز آو وُنہِ ولنہٕ۔ ثمامہ چھُ واپس یِوان۔ ثمامہ، تتھ ژٕ کۄس ذاتِ مبارک ترٲوِتھ آوُکھ؟ ثمامہ چھُ وضو کران، غسل کران، سوارِ پٮ۪ٹھ سوار گژھان، واپس یِوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ ثمامہ، وۄنۍ کیٛاہ گژھِ؟ دوٚپُن، اسلام گوٚژھُم یا رسول اللہ صلی اللہ علیہ۔ أتھۍ واقعہس چھُ پتہٕ تعریف لیکھان مولانا مبارک صٲب رحمت اللہ۔ تتھ چھُ لیکھِتھ تتھ کتابہِ پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ واقعہ سپدیو، پتہٕ لیوٚکھ مولانا مبارکی صٲبن یہِ نعتِ شریف۔ دوٚپُن، زن اوس یہِ ثمامہ یِمے اشعار پران، ہا حسن والیا ڈیشوٕنۍ گٔے مستانہ تَے۔ ہا حسن والیا ڈیشوٕنۍ گٔے مستانہ تَے۔ امہِ چانہِ حسنُک بوزوُن گٔے دیوانہ تَے۔ یعنی یِمو وُچھ رسول کریم صلی اللہ علیہ وسلم سُہ رویہِ مبارک وُچھِتھ ووٚن تِمو، زُو تہِ کرو فدا، مال تہِ کرو ہے فدا، اولاد دِمو ہے قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ گٔے أسۍ، ییٚلہِ أسۍ بوزان تِہُنٛد صوٗرتِ مبارک، ییٚلہِ أسۍ بوزان تِہِنٛدۍ اخلاقِ مبارک، أسۍ تہِ چھِ دَپان، أسۍ کَرہو پَنُن پان قربان، چھِنہ وَنان؟ اَمہِ چانہِ حسنُک بوزوُن گٔے دیوانہ تَے۔ تٔمۍ کیٛاہ کوٚرمُت؟ پُشتہٕ بُراقس سوار گوٚو نیٖلہِ رواقس۔ دپان معراج کِس موقعس پٮ۪ٹھ یُتھُے بُراق آو پیش کرنہٕ، دپان بُراق چھُ کھرٛٮ۪کہٕ کھٮ۪وان، بُراق چھُ وۄٹہٕ تُلان۔ بُراقس چھُ فرماوان جبریل امین علیہ الصلوۃ والسلام، اے بُراق، ژٕ کیازِ وۄٹہٕ تُلان؟ وُنیُک تام آسہِ نہٕ ژےٚ پٮ۪ٹھ یُتھ شاہ سوارا سوار گوٚمُت، یُس شاہ سوار گوٚوُے سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بوٗزِتھ چھُ بُراقس عٲرق پھٹان۔ اللہ اکبر۔ پُشتہٕ بُراقس سوار گوٚو نیٖلہِ رواقس، سبعِ طباقس سفر کوٚرُن اکہِ آنہٕ تَے۔ سبعِ طباقس سفر کوٚرُن اکہِ آنہٕ تَے۔ ابنِ رواحس رجز گوٚو فینا رسول۔ سُہ اوس فخرن ونان ابن رواحہ رضی اللہ تعالیٰ عنہ، اسہِ منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم ابن رواحس رجز گوٚو، فینا رسول لم تر عینی۔ نعت خوان تس حسان تیہی۔ ییٚلہِ دۄہا دۄنیو مسجد نبویس منٛز اوس حسان رضی اللہ تعالیٰ عنہ تعریف کران نبی رحمتس صلی اللہ علیہ وسلم۔ امہِ ساتہٕ اوس انتقال کوٚرمُت نبی رحمتن صلی اللہ علیہ وسلم۔ اورٕ ژاو عمر رضی اللہ تعالیٰ عنہ، تِمن گوٚو غضب، تِمن کھٔژ شرارت۔ حسان، یہِ کیٛاہ چھُکھ کران؟ حسان چھُ جواب دِوان، مےٚ حض تمہِ ساتہٕ یِم کلام پٔرمٕتۍ، مےٚ حض تمہِ ساتہٕ یِم نعت پٔرمٕتۍ، ییٚلہِ ژےٚ برونٛہہ چانہِ کھۄتہٕ بہتر ذاتِ مبارکہ ٲس یتھ ممبرِ مبارکس پٮ۪ٹھ واز پران۔ بلکہ مےٚ اوس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، حسان ژٕ روز نعت پران، حسان ژٕ روز مشرکن جواب دِوان، ژےٚ چھُے مدتس سوزان جبریل ذات ذوالجلال حضرت اللہ۔ لم تر عینی، نعت خوان تس حسان تیہی، ہا حسن والیا ڈیشوٕنۍ گٔیی مستان تیہی۔ اللہم انک عفو تحب العفو فاعف عنا۔ اللہم انک عفو تحب العفو فاعف عنا۔ اللہم انک عفو تحب العفو فاعف عنا۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ یِم کلمات ہیٚچھنو رب العالمینن حضرت آدم علیہ الصلوۃ والسلام۔ 70 ؤرین ووت آدم علیہ الصلوۃ والسلامن اتھ کتھِ پٮ۪ٹھ، واے میانہِ رۄبا، مےٚ کیازِ گٔے جنتس منٛز یہِ غلطی؟ پتہٕ ووت 70 ؤرین اتھ کتھِ پٮ۪ٹھ آدم علیہ الصلوۃ والسلامن، واے میانہِ رۄبا، بہٕ کیازِ آس جنتہٕ منٛز نٮ۪بر کڑنہٕ؟ پتہٕ چھُ 40 ؤرین ودان آدم علیہ الصلوۃ والسلام اتھ کتھِ پٮ۪ٹھ، واے میانہِ أکۍ اولادن کیازِ کوٚر بیاکھ اولاد قتل؟ رۄب چھُس بیان کران، اے آدم، پر وۄنۍ یِمے کلمات، چون توبہٕ کرِ قبول پروردگار۔ از تہِ پرو أسۍ یِمے کلمات، سون توبہٕ کرِ از قبول پروردگار۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ رۄبا، یِتھ کٔنۍ تٔمۍ سُنٛد توبہٕ کوٚرُتھ قبول، رۄبا، سون تہِ کر قبول۔ رۄبا، أسۍ چھِ تُہنٛدی اولاد۔ رۄبا، أسۍ چھِ خطا کار، تُہنٛدی اولاد۔ یہِ چھُ فطرتس منٛز، تٔمۍ کوٚر رجوع ژےٚ کُن۔ رۄبا، ژےٚ ووٚنُتھ آدمس، ییٚمہِ ساتہٕ تٔمِس جنتُک لباس پیوٚو ؤسۍ، سُہ ژوٚل آدم۔ آدم، ژٕ کیازِ ژلان؟ دوٚپُن، رۄبا، مےٚ چھُ حیا یِوان۔ رۄبا، اَسہِ تہِ چھُ حیا پننٮ۪ن گۄناہن ہُنٛد۔ اَسہِ تہِ چھےٚ شرمسٲری پننٮ۪ن خطاہن ہُنٛد۔ رۄبا، یِتھ کٔنۍ تٔمِس کوٚرُتھ توبہٕ قبول، سون توبہٕ کر قبول۔ بڑٮ۪ن گۄناہن کر مغفرت، بڑٮ۪ن گۄناہن کر مغفرت، لۄکٹٮ۪ن گۄناہن کر مغفرت۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ اللہم انک عفو تحب العفو فاعف عنا۔ اللہم انک عفو تحب العفو فاعف عنا۔ اللہم انک عفو تحب العفو فاعف عنا۔ توبہٕ قبول گژھنس چھِ ترٛےٚ شرط۔ کٔژ شرط؟ ترٛےٚ شرط چھِ توبہٕ قبوٗل گژھنس۔ گۄڈٕنیُک شرط، یتھ گۄناہس ژٕ توبہٕ چھُکھ کران، یہِ گۄناہ چھُنہٕ وۄنۍ کرُن، گۄناہ چھُنہٕ کرُن کینٛہہ۔ دوٚیِم شرط، یُس گۄناہ گوٚمُت چھُ، تتھ پٮ۪ٹھ چھُنہٕ فخر کرُن، بلکہِ تتھ پٮ۪ٹھ کیٛاہ چھُ گژھُن؟ ملامت کرٕنۍ پننِس پانس، پننِس پانس کرُن ملامت۔ مےٚ کیٛازِ گٔیے سۄ غلطی؟ مےٚ کیٛازِ کریو سُہ خطا؟ مےٚ کتھ کُن ہاییوم تمہِ ساتہٕ؟ مےٚ اوس نا واز پرن وول اکھ کانٛہہ؟ مےٚ اوس نا وتھ ہاون وول اکھ کانٛہہ؟ اتھ ونان نٲدِم گژھُن، پشیمان گژھُن۔ اور نمبر ترٛیٚیِم، یُس گۄناہ گوٚمُت، سُہ نہٕ پتہٕ دُبارٕ رِپیٖٹ کرُن، سُہ گوٚژھ نہٕ دُبارٕ گژھُن۔ اتھ چھِ ونان توبہٕ کرُن مُسلمان۔ ژےٚ یی موقعہٕ یہِ گۄناہ کرنس، یی موقعہٕ رمضان پتہٕ، شوالُک ژٔنٛدر وٕچھ، یی موقعہٕ یی۔ ییٚمِس یوٗتاہ دیٖن، تٔمِس چھِ تیٖژاہ آزمٲیش تہِ آسان۔ شیطان چھُ آسان پتے، شیطان چھُ نوٚن دُشمن۔ نوٚن دُشمن کیٛازِ آو سُہ قرار دِنہٕ؟ سُہ کیٛاہ کران؟ سُہ چھا تلوار چلاوان؟ نہ، نہ، سُہ چھُ ایٖمانس حملہٕ کران۔ ژےٚ یی واریاہ موقعہٕ۔ آز چھُکھ دپان، بہٕ چھُس رِشوت نِش توبہٕ کران، مگر یی رمضان پتہٕ بیٚیہِ موقعہٕ، وٕچھو ژٕ کیٛاہ کران۔ آز چھُکھ ونان، بہٕ چھُس بے حیٲیی نِش توبہٕ کران، مگر ژےٚ یی رمضان پتہٕ بیٚیہِ موقعہٕ، وٕچھو ژٕ کیٛاہ کران۔ ایٖمانس لگہِ تتہِ کہوٹ۔ آز چھُکھ ونان، ہے، یۄس مےٚ وعدٕ خلٲفی چھِ کٔرمٕژ، اگر مےٚ کٲنٛسہِ سۭتۍ اَپُز چھُ کوٚرمُت، بہٕ چھُس توبہٕ کران۔ وۄنۍ وٕچھو ماہِ رمضان پتہٕ ژٕ کیٛاہ کرکھ۔ یہِ ننہِ تَمے دۄہ۔ تتہِ اوس مرثد بن ابی مرثد رضی اللہ تعالیٰ عنہ۔ یہِ چھُنہ نبی علیہ الصلوۃ والسلام بیان کران، أکِس مُسلمانس واپس کُفرس کُن گژھُن چھُ تیوٗتاہ کھران، تیوٗتاہ کھران، یوٗتاہ اسہِ نارس منٛز چھُ کھران، نارس منٛز گژھُن چھُ کھران۔ کانٛہہ یژھِ نارس منٛز گژھُن؟ یوٗتاہ تس سۭتۍ چھِ اسہِ نفرت، تیٖژاہ چھِ أکِس مومنس آسان کتھ سۭتۍ نفرت؟ اتھ کُفرس سۭتۍ۔ بہٕ گژھٕ نہٕ واپس تُکُن وۄنۍ۔ یہِ اوس مرثد بن ابی مرثد رضی اللہ تعالیٰ عنہ، ایمان اوٚنُن۔ اکہِ دۄہ کوٚرُس بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، مرثد بن ابی مرثد، تتہِ چھی مکس منٛز میٲنۍ کینٛہہ ساتھی، اگرے تِم انہِ ہیکھ۔ دوٚپُن، اہن حظ، مےٚ چھُ خُفیہ وَتہٕ پتہ، بہٕ حظ ہٮ۪کَکھ تِم واپس أنِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اَنُکھ۔ مرثد بن ابی مرثد چھُ وۄنۍ یِہوٚے کٲم کران، یہِ چھُ اَنان أکِس أکِس، أکِس أکِس، أکِس أکِس، پانے بیان کران، دَپان، دۄہَے بَنیو۔ یۄس راتھ زوٗن ٲس تابان، ییٚمہِ ساتہٕ بہٕ اکھ وزن دار مُسلمان اوسُن پکناوان، یُس بلکی اوس، ٹایمٕے پہمتھ لوٚگ یہِ پکناونس۔ اچانک چھِ پٔتۍ کِنۍ آواز گژھان، چھِ اکھ کوٗر آواز دِوان، اے مرثد بن ابی مرثد۔ دپان، مےٚ دِژ پتھ کُن نظر، یہِ ٲس عیناق، سۄے خاتوٗن، ییٚمِس سۭتۍ دورِ جاہلیتس منٛز ٲسِم غلط تعلقات۔ جوانو، تُہنٛزِ جوٲنی کٔرِن حفاظت پروردگار۔ سبعة يظلهم الله في ظله۔ روزِ محشرس منٛز دی ستہِ قٕسمہٕ کٮ۪ن انسانن پننِس سایس تل جاے، ییٚمہِ دۄہ نہٕ تہنٛدِ سایہِ ورٲے کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ اے مُسلمانا، تتھ منٛز کوٚرُکھ اکھ بیان، وشاب نشأ فی عبادة ربه، ییٚمۍ پننہِ جوٲنی منٛز آسہِ نِندٕر زٲجمٕژ، پتہٕ آسہِ آمُت مسجدِ اندر۔ یہِ نہ چھنہٕ لۄکٕٹ کٲمہ مُسلمانا، خاص تۄہہِ نوجوان۔ یہِ چھنہٕ لۄکٕٹ مۄکٕٹ کٲمہ۔ کانٛہہ آو سرینگرٕ پٮ۪ٹھ، کانٛہہ آو پُلوامہِ پٮ۪ٹھ، کانٛہہ آو کۄلگامہِ پٮ۪ٹھ، کانٛہہ آو شُپین پٮ۪ٹھ۔ چون یُن چھُنہٕ ضایع۔ تمہِ دۄہ دیٖوٕ پننِس سایس تل جاے پروردگار، ییٚمہِ دۄہ نہٕ تہنٛدِ سایہِ ورٲے کٲنٛسہِ ہُنٛد سایہِ آسہِ، اے مُسلمانا۔ ستو منٛز چھُ یہِ تہِ اکھ۔ ستو منٛز چھُ یہِ تہِ اکھا، ییٚمۍ سُنٛد دِل اوس ہمیشہِ مسجد سۭتۍ لٹکِتھ آسان۔ واے مسجد، مسجد گوٚژھ یہِ آسُن، مسجد گوٚژھ یہِ آسُن، مسجد گژھِ ہا ہمیشہِ مسجد۔ تَمہِ دۄہ دِیہِ پننِس سایس تل جاے، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے۔ تتھ منٛز کوٚرُکھ یہِ تہِ بیان، ییٚمِس موقعہٕ آیو غلط کرنُک، مگر چھُنہٕ کران، دپان، "انی اخاف اللہ۔" یِہوٚے عیناق چھِ ونان، اے مرثد بن ابی مرثد، ولہٕ گُزارو سۄے زندگی یۄس دورِ جاہلیتس منٛز ٲسۍ گُزاران۔ ولہٕ ژےٚ کیٛاہ میلیووُے اسلام اننہٕ سۭتۍ؟ ولہٕ ژےٚ کیٛاہ میلیووُے وۄنۍ بظٲہر شب کرنہٕ سۭتۍ؟ ولہٕ ژےٚ کیٛاہ میلیووُے وۄنۍ روزٕ تھاونہٕ سۭتۍ؟ ولہٕ ژےٚ کیٛاہ میلیووُے وۄنۍ توبہٕ کرنہٕ سۭتۍ؟ ولہٕ آز تہِ چھے سۄے زندگی انتظار کران، ولہٕ آز تہِ چھسے بہٕ انتظار کران۔ ناے مےٚ چھے بیعت کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ۔ دپان یا مےٚ انکار کوٚر، أمۍ دِژ مکہٕ کٮ۪ن آلو، ہو، رٔٹِو نہٕ یہِ۔ أمۍ نینو یِم تمام قٲدۍ یَلہٕ کٔرِتھ، رٔٹِو نہٕ۔ دپان مےٚ لارے پتہٕ کُفار۔ یہاں تک کہ ٲٹھ کُفار چھِ مےٚ پتہٕ پتہٕ لاران، پتہٕ پتہٕ لاران۔ مےٚ نیوٗ أکِس غارس منٛز پناہ، یِمو کوٚر پیشاب، تمہِ پیشاب چہِ چھِکہٕ چھِ میٲنِس رویس تہِ یِوان، مگر یِمن نیوٗ گاشی پروردگارن تہٕ بہٕ گوس آزاد۔ مسلمانو، ہاو وفادٲری ہُنٛد کردار۔ یِتھ کٔنۍ صحابہٕ ٲسۍ وفادار۔ تِم ٲسۍ خندق کِس موقعس پٮ۪ٹھ اشعار پران، دپان ٲسۍ، "نحن الذین بایعوا محمدا"، اسہِ چھِ بیعت کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، علی الاسلام ما بقینا ابدا۔ ییٖتِس کالس سانٮ۪ن جسمن منٛز جان، أسۍ حظ روزو اسلامس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے توبہٕ چھُ کرُن اے مسلمان، یِہوٚے معٲفی چھِ منٛگٕنۍ رۄبس اے مسلمان۔ تِم کلمات چھِ پرٕنۍ، رۄب سُنٛد خوف چھُ کرُن اختیار اے مسلمانا۔ سۄ چشم، ییٚمہِ چشمہٕ کِنۍ سُہ اوٚش ووٚتھ رۄب سٕنٛدِ خوفہٕ، تتھ چشمہٕ پٮ۪ٹھ کوٚر جہنمُک نار حرام پروردگار۔ امہِ خوف کوٚر آدمن، امہِ خوف کوٚر نوحن، امہِ خوف کوٚر یوسف علیہ الصلوۃ والسلامن، امہِ خوف کوٚر یونس علیہ الصلوۃ والسلامن۔ دوٚپُن، میانہِ رۄبا، بہٕ چھُسے تتٮ۪ن سجدٕ دِوان، ییٚتٮ۪ن نہٕ رۄبا وُنیُک تام آسی کٲنٛسہِ سجدٕ ترٛوومُت، گاڑِ ہٕنٛدِس شِکمس منٛز۔ سُہ تہِ ہیٚچھنوو رب العالمینن تِمے کلمات، لا الہ الا انت سبحانک انی کنت من الظالمین۔ یِم کلمات آیہِ رب العالمینس پسند، یِم کلمات کٔرۍ پسند رب العالمینن۔ اے ملکو، گژھ أمِس گاڑِ کٔرِو حکم، دٔپِوُس رۄب چھُے ونان آزاد کرُن یونس علیہ الصلوۃ والسلام۔ أسۍ تہِ چھِ بیماریو رٔٹِتھ، أسۍ تہِ چھِ پریشٲنیو رٔٹِتھ۔ رۄب دِیِن آز یِمو پریشٲنیو تہِ آزٲدی، کٔرِن آزاد اَسہِ رب العالمین۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ اُمید سان چھِ واریاہ آمٕتۍ مسلمانو، یہِ مولوی صٲب کرِ دعا، کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد آمیٖن کرِ قبوٗل پروردگار، کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد آمیٖن کٔرِن آز قبوٗل پروردگار۔ واریاہ چھِ بیمار، واریاہ چھِ دٲدۍ لد، سوٗزنکھ آز بیمارن شفا، سوٗزنکھ آز بیمارن شفا، سوٗزنکھ آز بیمارن شفا۔ رۄبا سوزُکھ آز شفا۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ مولانا انور شُپیانی رحمت اللہ، أسۍ آسو تُہنٛدِس علاقس منٛز، پتہٕ پرو نہٕ تُہُنٛد کلام، یہِ چھا مُمکِن؟ تُہۍ وٕچھِو، یہِ کلام کتنس لیوٚکھ مولانا صٲب؟ ییٚمہِ دُنیا نیران نیران دوٚپُن، وفادارس مدد غارس، بہٕ چھُس تس انتظارس منٛز۔ نہ شک آسی، مےٚ چھُ یار ونان، تُل ضروٗرت ما چھِ کینٛہہ، یِم بکار۔ نہ شک آسی، مےٚ چھِ اولاد، یِم یِنم بکار۔ نہ شک آسی، فلٲنۍ چھُ فلٲنۍ، سُہ چھُ پِستٲنۍ افسر، سُہ یِم بکار۔ نہ، وفادارس مدد غارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لولہٕ چھُم پرٛارس، بہٕ چھُس تس۔ کفا چھُم واحد یکتا، شفا خانن اندر ون کیٛاہ۔ کفا چھُم واحد یکتا، شفا خانن اندر ون کیٛاہ۔ وفا چھا پیشہ دنیا، بہٕ چھُس تس انتظارس منٛز۔ تٔمی کھیوس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ ربا، ژٕ چھُکھ کھیاوان، ژٕ چھُکھ چاوان۔ کۭتۍ آسن بے روزگار، ربا، کرُکھ حظ روزگار عطا۔ ربا، کرُکھ حظ روزگار عطا۔ کرُکھ حظ حلال روزگار عطا۔ کرُکھ حظ حلال روزگار عطا۔ ربا، ژٕ چھُکھ کنہِ تلہٕ کِس کیٚمِس کھیاوان۔ ژےٚ کُس ترٛووتھن آز یَلہٕ ربا؟ کُس چھُتن فاقہٕ، کُس تھووتھن اے میانہِ ربا؟ کُس تھووتھن؟ خٲلی کُس کوٚرتھن اے میانہِ ربا؟ ربا، ییٚتہِ چھُ آسمٲنی جانور یُس صُبحٲے چھُ نیران خٲلی یٔڈ، مگر شامن چھُنہٕ سُہ خٲلی واپس یِوان۔ تٔمی کھیوس، تٔمی چووُس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ پٔتِم کتھ انورنہِ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ انورنہِ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللهم إني أسألك الجنة ونعوذ بك من النار۔ چھُ کیُتھ دعا چھُ۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ مومن چھُ ونان ترٛیٚیہِ لٹہِ، ربا مےٚ دِ جنت، ربا مےٚ دِ جنت، ربا مےٚ دِ جنت، جنت چھُ ونان پروردگارس، ربا کرتس از عطا۔ ربا، أسۍ تہِ چھِ ونان ترٛیٚیہِ لٹہِ، ربا جنت کر عطا، ربا جنت کر عطا، ربا جنت کر عطا۔ دپان ییٚلہِ مومن چھُ ونان ترٛیٚیہِ لٹہِ، دپان چھُس، ربا مےٚ دِ جہنم نِش نجات، مےٚ دِ جہنم نِش نجات، مےٚ دِ جہنم نِش نجات۔ جہنم چھُ ونان پروردگارس، ربا دِتس از نجات، ربا یتھ جماعتس دِ از نارٕ نِش نجات، ربا دِتہٕ از جہنم نِش نجات، ربا دِتہٕ تمہِ دۄہچہِ سختی نِش نجات، ییٚمہِ دۄہس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ عائشہ، ترٛٮ۪ن جاین روزِ نہٕ پنُن عیال یاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ سٲری آسن پننِسٕے پننِسٕے عٲرقس منٛز ڈُبیمٕتۍ، ترٛٮ۪ن جاین روزِ نہٕ کٲنٛسے کانٛہہ یاد، پنُن عیال روزٮ۪م نہٕ یاد، عائشہ روزٮ۪م نہٕ یاد، فاطمہ روزٮ۪م نہٕ یاد، اہلِ بیت روزن نہٕ یاد۔ گۄڈنِچ جاے ییٚلہِ عملہٕ نامے اعمال دِوُکھ پروردگار، خبر میٲنِس نامے اعمالس منٛز کیٛاہ آسہِ۔ ربا، مےٚ تھایے 30 یا 39 دۄہ روزٕ، خبر تِم چھا اتھ نامے اعمالس منٛز؟ قبوٗل چھا کوٚرمُت پروردگارن؟ قبوٗلیت چھو بٔڑ چیٖز مُسلمان۔ قبوٗلیت چھو بٔڑ چیٖز مُسلمان۔ دوٚیِم جاے، میٖزانس پٮ۪ٹھ ییٚلہِ یِمن عملن لاگہِ وزن پروردگار، کٲنٛسے روزِ نہٕ کانٛہہ یاد۔ خبر تِمن میانٮ۪ن عملن چھا وزن؟ خبر تِم عملہٕ چھا رلیمژٕ طریٖقے مُبارکس جناب محمد رسول اللہ؟ کٲنٛسے روزِ نہٕ کانٛہہ یاد، پننِسٕے غمس منٛز آسن سٲری۔ ترٛیٚیِم جاے، ییٚلہِ پُل صراط آسو پار کران، کٲنٛسے روزِ نہٕ کانٛہہ یاد، پنُن عیال روزِ نہٕ یاد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ اُمتیو، اے میانہِ عیال، مےٚ نا معلوٗمٕے کیٛاہ سپدِ رسول رحمتس سۭتۍ صلی اللہ علیہ وسلم۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ، گۄناہ کیُتھ۔ ییٚتہِ اگر کینٛہہ نۄقصان چھُے گژھان، دپان چھُکھ، ہے، یہِ کوٚر نا پھلٲنۍ، ییٚمۍ کوٚرنم، ہُمۍ کوٚرنم، ییٚمِس توٚگ نہٕ کِہیٖنۍ، مگر تتہِ گۄنہا پننی، تتہِ ہو مارن، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ۔ تتہِ کیُتھ نارا؟ 4 ارب 9 کرور ملک آسن جہنمس پکناوان۔ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، نافرمانن داڑِ رٔٹِتھ پکناوان۔ نافرمانن افسوٗس کھیاوان، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ۔ امیُک احساس گوٚو نبی رحمتس صلی اللہ علیہ وسلم۔ تۄہہِ کیازِ حض ریشے مبارکس منٛز سفیدی آمٕژ؟ تۄہہِ کیازِ حض زُلفِ مبارکس منٛز سفیدی آمٕژ؟ بُجرٕکۍ آثار حض یا رسول اللہ صلی اللہ علیہ وسلم۔ میانیو یارو، سورہ ہود پرن پرن گوٚو مس سفید نبی رحمتس صلی اللہ علیہ وسلم۔ سورہ مرسلات پرن پرن گوٚو مس سفید نبی رحمتس صلی اللہ علیہ وسلم۔ عم یتساءلون، عم یتساءلون پرن پرن گوٚو مس سفید محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ جہنمس متعلق کروس أسۍ زارٕ پار، اللہم انی اسألک الجنۃ ونعوذ بک من النار۔ اللہم انی اسألک الجنۃ ونعوذ بک من النار۔ اللہم انک عفو تحب العفو فاعف عنا۔ اللہم انک عفو تحب العفو فاعف عنا۔ اللہم انک عفو تحب العفو فاعف عنا۔ ربا سون توبہٕ قبوٗل، ربا سون زارٕ پار قبوٗل، ربا سون ودٕ ودٕ قبوٗل، ربا سٲنۍ دعا قبوٗل، ربا سون صیام قبوٗل، ربا سون قیام قبوٗل، ربا سون صدقہٕ قبوٗل، ربا سون خیرات قبوٗل۔ ربا یۄس محنت کٔرٕے رمضانس، ربا سۄ محنت تھوو قبوٗل۔ ربا یۄس رمضانس اسہِ قدر ٲس کرٕنۍ، شاید تٔج نہٕ قدر أسۍ سانہِ ربا، اسہِ تٔجی نہٕ کرٕنۍ۔ ربا یہِ تھٲیزِ قبوٗل، ربا یہِ تھٲیزِ از قبوٗل۔ ربا واریاہ چھِ اُمید سان آمٕتۍ، بُزرگ آمٕتۍ، بچہٕ آمٕتۍ، لۄکٕٹۍ آمٕتۍ، بٔڑۍ آمٕتۍ، ربا پریشان لدٕ واللہ، واریاہ پریشان، واریاہ پریشان، دل بٔرِتھ آمٕتۍ أسۍ سانہِ ربا۔ دِتکھ از تمامو پریشٲنیو تلہٕ نجات۔ ربا دِتکھ از تمامو پریشٲنیو تلہٕ نجات۔ ربا دِتکھ از تمامو پریشٲنیو تلہٕ نجات۔ ربا یُس از بیمار، ربا سوزُکھ شفا، ربا سوزُکھ شفا۔ ہٮ۪کن دُنیاہس منٛز لا علاج ٲسِتھ، مگر ژےٚ نِش چھُ پرٛٮ۪تھ کُنہِ علاج، اے میانہِ رۄبا۔ آسہِ نا ساعتِ اجابت، رۄبا سوزُکھ حظ شفا، رۄبا سوزُکھ حظ شفا، رۄبا سوزُکھ حظ شفا، رۄبا سوزُکھ حظ شفا۔ تِتھے کٔنۍ چھِ مُسلمانو واریاہ مسجد شریفس سوزان، دپان والدین کے لیے یہِ حظ یہِ دعایہِ مغفرت، 500 رۄپیہِ سوزان، یِہنٛدٮ۪ن والدینن کٔرِن مغفرت پروردگار، سانٮ۪ن والدینن تہِ کٔرِن مغفرت پروردگار۔ تِتھے کٔنۍ چھُ بیٛاکھ 100 رۄپیہِ سوزان دعایہِ خیر، خیر کٔرنکھ عطا پروردگار، اہل و عیالس کٔرنکھ حفاظت پروردگار۔ تِتھے کٔنۍ چھُ بیٛاکھ 100 رۄپیہِ سوزان والدینن خٲطرٕ، والدینن کٔرنکھ مغفرت پروردگار۔ بیٛاکھ صاحب 100 رۄپیہِ سوزان دعایہِ شفا خٲطرٕ، والدس کٔرنس شفا پروردگار، مکمل شفا سوٗزنکھ پروردگار۔ دپان بچی چھِ گُزریمٕژ۔ اے سانہِ رۄبا، واریاہن اولاد گُزریمٕژ، واریاہن بچی گُزریمٕژ، واریاہن بچہِ گُزریمٕتۍ۔ رۄبا، تِمن کٔرزِ مغفرت۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ دپان یِتھے کٔنۍ 500 رۄپیہِ سوزان مسجد شریفس۔ دپان اولاد سٕنٛدِ خٲطرٕ دعا۔ اے سانہِ رۄبا، ییٚمِس نہٕ اولاد، رۄبا سوزُس اولاد۔ رۄبا سوزُس اولاد۔ رۄبا سوزُس اولاد۔ رۄبا سوزُس اولاد۔ دپان یِمن حظ چھُ مول گُزریمُت۔ اللہ اکبر، یہِ چھُ یتیٖم بچہِ، فادر یِمن گُزریمُت، 300 رۄپیہِ سوٗزِکھ مسجد شریفس۔ رۄبا، ہٕنٛدِس مٲلِس کٔرزِ مغفرت۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ رۄبا، یِمن یتیٖمن چھُکھ ژٕے سہارٕ آسان، پتہٕ چھِ سٲری بے وفا نیران۔ رۄبا، رۄبا، سانہِ مولا، یتیٖمن پٮ۪ٹھ کر پنُن رحم، اے سانہِ رۄبا۔ رۄبا، یتیٖمن کر پنُن رٲچھ تہٕ رفاقت، اے سانہِ رۄبا۔ رۄبا، یتیٖمن پٮ۪ٹھ تھاو پنُن شفقت، اے سانہِ رۄبا۔ رۄبا، یتیٖمن کر پنٕنۍ کفالت، اے سانہِ رۄبا۔ یِتھ کٔنۍ چھُ بیٛاکھ صاحب 1000 رۄپیہِ سوزان مسجد شریفس دعایہِ خیر کے لیے۔ اے سانہِ رۄبا، اے سانہِ مولا، عفت جان رۄبا، یِمن کٔرزِ خیرٕے خیر عطا۔ رۄبا، یِمن کٔرزِ خیرٕے خیر عطا۔ بیٛاکھ چھُ 200 رۄپیہِ سوزان سائل، یہِ حظ چھُ محمد امیٖن ٹاک، بنہٕ بازار، دپان یِم چھِ علیٖل بیمار، رۄبا یِمن سوٗزِ مکمل شفا۔ رۄبا سوزُکھ حظ مکمل شفا۔ یِتھے کٔنۍ چھُ بیٛاکھ صاحب 500 رۄپیہِ سوزان، یِمن چھِ گرٕ واجٮ۪ن بیمار، رۄبا سوزُکھ شفا۔ رۄبا سوزُکھ شفا۔ یِتھے کٔنۍ چھُ بیٛاکھ صاحب مسجد شریفس سوزان، اے سانہِ رۄبا، 500 رۄپیہِ، دپان یِمن حظ چھِ بچی حظ امتحانس منٛز، اے سانہِ رۄبا، یِمن کٔرزِ امتحانس منٛز کامیٲبی عطا۔ طالب علم یِم تہِ یتھ مسجد شریفس منٛز وٕنکٮ۪ن تشریف فرما، رۄبا طالب علم کرُکھ کامیاب۔ رۄبا طالب علم کرُکھ کامیاب۔ رۄبا طالب علم کرُکھ کامیاب۔ یِم بے روزگار چھِ واریاہ پڑھا لکھا، اے سانہِ رۄبا، کرُکھ حظ روزگار عطا۔ رۄبا کرُکھ حظ روزگار عطا۔ رۄبا کرُکھ حظ روزگار عطا۔ رۄبا کرُکھ حظ روزگار عطا۔ امہِ علاوٕ مُسلمانو واریاہ 500، بیٛاکھ 300، بیٛاکھ 300، فاروق احمد ٹاک 200 رۄپیہِ۔ اے سانہِ رۄبا، ژٕ چھُکھ زانان یِہِنٛدۍ مُدعا تہٕ مقصد۔ رۄبا کرُکھ نیک مقاصدن منٛز کامیاب۔ رۄبا کرُکھ نیک مقاصدن منٛز کامیاب۔ رۄبا کرُکھ نیک مقاصدن منٛز کامیاب۔ تِتھے کٔنۍ چھُ مُسلمانو ڈاکٹر بلال دپان، یِمن حظ چھُ بچہِ گُزریومُت۔ اے سانہِ رۄبا، تٔمِس بچس کٔرزٮ۪س مغفرت۔ رۄبا جنت الفردوس کٔرزٮ۪کھ عطا۔ رۄبا جنت الفردوس کٔرزٮ۪کھ عطا۔ 100 رۄپیہِ سوٗز یِمو نانہِ خٲطرٕ دعایہِ مغفرت۔ رۄبا تٔمِس کٔرزٮ۪س مغفرت۔ اسہِ چھُ وٕنکٮ۪ن سارنٕے پنٕنۍ مٲلۍ ماجہِ یاد پٮ۪وان، پنُن نانہِ بٕڈبب یاد پٮ۪وان، یِم گُزریمٕتۍ۔ رۄبا، آز چھِ أسۍ تِہنٛدٮ۪ن متعلق تہِ زارٕ پار کران، تِم آسن سٲنِس دُعاہس انتظار کران۔ رۄبا، اے سانہِ مولا، تِمن کٔرزِ جاے جنت کٮ۪ن باغن منٛز۔ جنتُک باغ کٔرزٮ۪کھ عطا۔ جنتُک باغ کٔرزٮ۪کھ عطا۔ تِم تہِ پاوہوکھ یاد، ییٚمے مسجد ہٕنٛدۍ سپوٗت، ییٚمے علاقٕکۍ سپوٗت، ییٚمے علاقٕکۍ بسکیٖندار ٲسۍ۔ یتھ مسجد منٛز ٲسۍ یِوان، مگر وٕنکٮ۪ن میٚژِ ہٕنٛدۍ غذا بنیمٕتۍ۔ اے سانہِ رۄبا، تِہُنٛد چھُ حق اسہِ۔ رۄبا، تِمن تہِ کٔرزِ مغفرت، تِمن بُزرگن کٔرزِ مغفرت۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ واسِق صاحب درٛامٕتۍ ییٚمہِ دُنیا، رۄبا، تِمن کٔرزِ مغفرت، جنت الفردوس کٔرزٮ۪کھ عطا۔ مرحوٗم عبدالغفار ملک ہلال صٲبس فادر، اے سانہِ رۄبا، اے سانہِ مولا، لۄکٹے درٛامُت أمِس بِچارس مول ییٚمہِ دُنیا، رۄبا، تٔمِس کٔرزٮ۪س مغفرت، جنت الفردوس کٔرزٮ۪س عطا، جنت الفردوس کٔرزٮ۪کھ عطا۔ یِہنٛز یہِ تگدو، یہِ محنت، یہِ اجتماع، یہِ پروگرام، رۄبا، یہِ تھاوُس پننہِ دربارٕ قبوٗل، تھاوُس پننہِ دربارٕ قبوٗل۔ واریاہ چھِ مُسلمانو، یِم یِمن اجتماعن منٛز چھِ واریاہ شرکت چھِ، شموٗلیت چھِ کران۔ کانٛہہ چھُ چاے انان، کانٛہہ چھُ افطٲری کرناوان، کانٛہہ چھُ سحری کرناوان۔ یتھ رٮ۪تس آسہِ واریاہو افطاری ہُنٛد انتظام تھوٚمُت۔ رۄبا، أسۍ کم گٔے اجر دِنہٕ وٲلۍ؟ رۄبا، ژٕ کٔرزٮ۪کھ اجر عظیم عطا۔ رۄبا، ژٕ کٔرزٮ۪کھ اجر عظیم عطا۔ تِتھے کٔنۍ چھُ محمد عبداللہ شیخ اونتی پورٕکۍ روزن وٲلۍ درٛامٕتۍ ییٚمہِ دُنیا۔ رۄبا، یِمن کٔرزِ مغفرت۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ دپان رشتہٕ دار اکھ چھُ بیمار، 1000 رۄپیہِ سوٗزُکھ مسجد شریفس۔ رۄبا، تٔمِس کٔرزٮ۪س مکمل شفا۔ رۄبا، تٔمِس کٔرزٮ۪س مکمل شفا۔ رۄبا، تٔمِس کٔرزٮ۪س مکمل شفا۔ اے سانہِ رۄبا، یتھ ماہ رمضانس منٛز خبر یِنہٕ وٲلۍ کٔژ دۄہ آسن، زٕ چھا، ترٛےٚ چھا؟ اے سانہِ رۄبا، اے سانہِ مولا، اَسہِ یتھ رمضانس قدر کرنُک توفیق۔ اے سانہِ رۄبا، اگر نہٕ ژٕ مغفرت کرکھ، تیٚلہِ چھِ أسۍ خسار لد۔ اے سانہِ رۄبا، اتھ جماعتس کٔرزِ مغفرت۔ رۄبا، ماہ رمضانس منٛز کٔرزِ مغفرت۔ رۄبا، سانہِ زندگی ہُنٛد اختتام گژھنہٕ برونٛٹھٕے کٔرزِ مغفرت۔ رۄبا، رمضانی بار بار خبر أسۍ آسوا نہ آسوا۔ اے سانہِ رۄبا، سانہِ زندگی منٛز أنزٮ۪ن بار بار یہِ ماہ رمضان۔ رۄبا، أنزٮ۪ن بار بار یہِ ماہ رمضان۔ یہِ أنزٮ۪ن بار بار یہِ ماہ رمضان۔ رۄبا، اُمتِ مسلمہس منٛز چھُ وٕنکٮ۪ن واریاہ مصیبت، مشرقس منٛز، مغربس منٛز، شمالس منٛز، جنوبس منٛز۔ رۄبا، اُمتِ مسلمہس پٮ۪ٹھ کر پنُن رحم۔ رۄبا، اُمتِ مسلمہس کر پنُن رحم۔ رۄبا، اُمتِ مسلمہس پٮ۪ٹھ کر پنُن رحم۔ بچن پٮ۪ٹھ کر پنُن رحم۔ جوانن پٮ۪ٹھ کر پنُن رحم۔ بزرگن پٮ۪ٹھ کر پنُن رحم۔ علماہن پٮ۪ٹھ کر پنُن رحم۔ طلابن پٮ۪ٹھ کر پنُن رحم۔ اے سانہِ رۄبا، اے سانہِ مولا، یُس مقروض چھی، قرضن کوٚرمُت پریشان، رۄبا، کرُس پنُن سایہِ، اے سانہِ رۄبا۔ رۄبا، کرُس پنُن سایہِ، اے میانہِ رۄبا۔ رۄبا، کرُس پنُن سایہِ، اے میانہِ رۄبا۔ دعایہِ مغفرت۔ اے سانہِ رۄبا، یِمن چھُ مٲلِس ماجہِ خٲطرٕ دعایہِ مغفرت۔ یِم چھِ درٛامٕتۍ ییٚمہِ دُنیا۔ اے سانہِ رۄبا، تِم کرُکھ حظ مرحوم مغفور، جنت الفردوس کرُکھ عطا، جنت الفردوس کرُکھ عطا۔ تِمن چھِ مُسلمانو واریاہ کورِ مٲلۍ آسان یتھ مسجد منٛز، واریاہ کورٮ۪ن ہٕنٛز ماجہِ تہِ آسان مسجد منٛز پریشان۔ اے سانہِ رۄبا، تِہنٛزٕ کورِ کرُکھ آباد، تِہنٛزٕ کورِ کرُکھ آباد۔ رۄبا، تِہنٛزٕ کورِ کرُکھ آباد۔ لڑکہٕ تہِ گژھن نہٕ مٔشِتھ کینٛہہ، رۄبا، لڑکہٕ تہِ کرُکھ آباد۔ رۄبا، لڑکہٕ تہِ کرُکھ آباد۔ رۄبا، یِم بے نکاح چھِ، سوزُکھ نیک جورٕ، اے سانہِ رۄبا۔ سوزُکھ نیک جورٕ، اے سانہِ رۄبا۔ رۄبا، کورِ مالٮ۪ن کر پنٕنۍ یٲری، گوٚبرٕ مالٮ۪ن کر پنٕنۍ یٲری۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن بر، تِمن دِ حیہُک لباس، تِمن دِ حیہُک لباس، تِمن دِ سُنتُک لباس۔ سانٮ۪ن گرن ہاو رُت بہار، سانٮ۪ن گرن ہاو رُت بہار، قرآن سُنتُک بہار، قرآن سُنتُک بہار۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ ہمشیر چھِ بیمار، اللہ تعالیٰ سوٗزِن تِمن مکمل شفا، رۄب سوٗزِن تِمن مکمل شفا، رۄب سوٗزِن تِمن مکمل شفا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ 500 رۄپیہِ سوٗزِکھ مسجد شریفس مام حظ، مام چھُ بیمار۔ اے سانہِ رۄبا، أسۍ کۭتیاہ گٔنٛزراوہوکھ؟ رۄبا، تِمن سوز تمامن شفا۔ رۄبا، سوزُکھ تمامن شفا۔ رۄبا، سوزُکھ تمامن شفا۔ مےٚ ژھیوٚن کرٛیٚہن ماز، نیٚبرٕ کنہِ اوس لۄکُٹ اکھ لڑکہٕ، دپان، اسہِ حظ چھُ گرس منٛز سارنٕے سحر، اسہِ حظ چھُ گرس منٛز سارنٕے جادو۔ اکھ بُزرگ چھُ دپان، مےٚ حظ چھِ خاندارِنۍ، أمِس حظ دۄہے علاج چلان۔ اے سانہِ رۄبا، ژٕ چھُکھ شفا سوزن وول۔ رۄبا، کاسُکھ یہِ غم تہٕ پریشٲنی۔ رۄبا، کاسُکھ یہِ پریشٲنی، کرُکھ یِمو غمو تل آزاد، کرُکھ یِمو ہمو تل آزاد۔ اے سانہِ رۄبا، کرُکھ حظ یِمو ہمو تل آزاد۔ رۄبا، کرُکھ حظ یِم آزاد یِمو پریشٲنیو تل۔ امہِ علاوٕ یہِ تہِ رُت منٛگنے روٗد، رۄب کٔرِن سُہ خیر اسہِ عطا، شرٕ نِش دِیِن نجات پروردگار۔ وۄنۍ کرو نمازِ وِتر عطا انشاءاللہ، انشاءاللہ۔ 2 منٹ گٔژھِتھ انشاءاللہ، اگر کٲنٛسہِ وضو آسہِ کرُس، کٔرِن جل پہمتھ، أسۍ کرو نمازِ وِتر ادا۔